بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، أسۍ ٲسۍ پَران کامبل، آز چھِ أسۍ ییٚتہِ پٮ۪ٹھ پَرُن ماسٹر جی۔ پیج نمبر چھِ 51۔ سٲری بَچہِ کٔڑِو پَنٕنۍ کِتاب تہٕ 51 تہٕ ییٚتہِ پٮ۪ٹھ چھِ أسۍ پَرُن آز۔ ماسٹر جی، یِہوٚے بٮ۪مٲرۍ تہِ چھِ اَکہِ جراثیم سۭتۍ لاران، اَتھ چھِ وَنان ہیپاٹائٹس سی۔ دَپان ماسٹر جی چھِ وَنان، یہِ بٮ۪مٲرۍ چھِ اَکہِ جراثیم سۭتۍ حظ لاران، اَتھ کیٛاہ چھِ وَنان؟ Hepatitis C. بلکہِ ییٚمہِ بٮ۪مارِ ہٕنٛدِس ژوٗرمِس درجس چھِ ہیپاٹائٹس ڈی وَنان۔ دَپان اَمہِ کِس ژوٗرمِس درجس ہسا چھِ وَنان، ژوٗرمِس درجس، تَتھ کیٛاہ چھِ وَنان؟ Hepatitis D. تہٕ پوٗنٛژمِس درجس چھِ وَنان ہیپاٹائٹس ای۔ گوٚبریو، یِم سٲری بٮ۪مارِ چھِ لاگ دار، یِمَن تہِ چھِ گنٛدٕ آب چٮ۪نہٕ سۭتۍ لاران۔ بالغ اِنسان، زنان ٲسۍتن یا مرد، چھِ لگہٕ لد سۭتۍ خانٛدرٕ کرنہٕ سۭتۍ تہِ اَمہِ بٮ۪مارِ ہٕنٛدۍ شِکار سپدان۔ ییٚمہِ بٮ۪مارِ روٗٹھ کرنہٕ خٲطرٕ چھُنہٕ وۄنہِ کانٛہہ انجیکشن درٛامُت۔ گوٚبریو، دَپان، یِم بٮ۪مارِ ہسا چھِ سارے، یِم ہسا چھِ یِم لگہٕ لد، یِم مطلب کٲنٛسہِ آسہِ یِہوٚے کامبل، یہِ چھِ أکِس پٮ۪ٹھ بیٚکِس تام تَران۔ مےٚ ووٚنمو تۄہہِ اوترٕ تہِ، یُس یِتھ کٔنۍ آز یہِ وایرس چھِ، کورونا وایرس، یہِ چھِ لگہٕ لد بٮ۪مٲرۍ اَکھ۔ اگرے أکِس آسان چھِ، یہِ چھِ پھٔہلان، گوٚو یَتھ منٛز چھِ مَران، ہُتھ منٛز چھِنہٕ یِتھ کٔنۍ گژھان یوٗتاہ کِہیٖنۍ۔ تہٕ یِتھَے کٔنۍ ہسا چھِ یہِ بٮ۪مٲرۍ تہِ بیٚکِس مُتٲثِر گژھان۔ یہِ ہسا چھِ ناصاف آب چٮ۪نہٕ سۭتۍ یا بالغ اِنسان آسَن، زَنان یا مَرد، خانٛدرٕ پَتہٕ اگر خۄدا رٔچھِن کٲنٛسہِ آسہِ یہِ، یِم تہِ چھِ ہٮ۪کان اَمِکۍ شِکار سَپدِتھ۔ تہٕ یَتھ چھُنہٕ وۄنۍ کٕہٕنۍ اِنجَکشَن گوٚبریو درٛامُت۔ جاوید احمد، ماسٹر جی، ییٚلہِ وۄنۍ کانٛہہ اِنجَکشَن یِمَن بٮ۪مارَن ہٕنٛدِ خٲطرٕ علاج خٲطرٕ بَنیومُت چھُ، تیٚلہِ کیٛاہ زَن کَرو أسۍ؟ دَپان، ییٚلہِ نہٕ وۄنۍ کانٛہہ اِنجَکشَن، دَپان، ییٚلہِ نہٕ یِمَن کانٛہہ اِنجَکشَن چھُنہٕ ییٚمہِ بٮ۪مارِ خٲطرٕ درٛامُت، تیٚلہِ کیٛاہ کَرو أسۍ؟ ماسٹر جی، بہٕ چھَسے گوٚبرا، تُہۍ کٔرِو احتیاط۔ ماسٹر جی چھِ وَنان بَچَن، گوٚبریو، تُہۍ کٔرِو احتیاط، گَرٕ تھٲیِو صاف، اوٚنٛد پوٚک تھٲیِو صاف۔ کیٛاہ؟ پَنُن اوٚنٛد پوٚک تھٲیِو صاف۔ تہٕ ہمیشہِ چیٚیِو گرٛٮ۪کنٲوِتھ ترٛیش۔ کیٛاہ سا چیٚیِو ہمیشہِ؟ گرٛٮ۪کنٲوِتھ ترٛیش۔ پَتہٕ چھِ سۄ ٹھنٛڈٕ گژھان گوٚبریو، أتی گژھِ چیٚنۍ۔ زیادٕ ییٚلہِ گرم چیٚیہِ اِنسان، ٲسٕے چھِ دَزان۔ تھوڑا نیٖم گرم گژھِ کَرُن، پَتہٕ گژھِ چیٚنۍ۔ ڈاکٹر صٲبَس نِش گژھِ ہمیشہِ مَشوَرٕ کَرُن حٲصِل۔ دَپان ڈاکٹر صٲبَس نِش ہسا گژھِ کَرُن ہمیشہِ مَشوَرٕ حٲصِل۔ بیٚیہِ گژھِ کَرٕنۍ ورزش، ورزش ٲسِو کَران۔ رٕتۍ اخلاق ٲسِو وَرتاوان۔ دَپان بیٚیہِ ہسا گژھن رٕتۍ اخلاق وَرتاوٕنۍ۔ رٕتۍ اخلاق گوٚو کٲشِر پٲٹھۍ اَکھ أکِس گژھِ یُن بکار، مان ژٕ پانہٕ ؤنۍ گژھِ آسُن تال میل۔ کامبلہِ بٮ۪مارِ سُنٛد ژھوٚٹ مہٕ کھیٚیِو۔ دَپان ییٚمِس کامبل بٮ۪مٲرۍ آسہِ، تٔمۍ سُنٛد ژھوٚٹ مہ سا کھیٚیِو کِہیٖنۍ۔ یہِ نہٕ کہِ سارنٕے ہُنٛد کہِ اَسہِ کامبلہِ بٮ۪مارِ ہُنٛد ژھوٚٹ مہٕ کھیٚیِو، نَم ٲسِو کاسان۔ دَپان بیٚیہِ گژھن نہٕ پَنٕنۍ نَم تُلٕنۍ، کیٛازِ یِمَن نَمَن منٛز تہِ چھِ آسان گوٚبریو جراثیم، یِمَن منٛز چھِ آسان سُہ مَل، تِموٕے سۭتۍ چھِ ہٮ۪کان یِم جراثیم بٔنِتھ، اَمے سۭتۍ چھِ ہٮ۪کان اِنسان بٮ۪مار گٔژھِتھ۔ وۄنۍ گوٚو یہِ بٮ۪مارَس اَتھ لاگنہٕ سۭتۍ یا ہوا سۭتۍ چھِنہٕ یہِ بٮ۪مٲرۍ لاران۔ وۄنۍ ؤنِو تُہۍ، ہوا سۭتۍ چھِ بٮ۪مٲرۍ پھٔہلان۔ یِتھ کٔنۍ أسۍ وَنان چھِ کہِ کورونا وایرس، أمِس مہ سا کٔرِو تھپھ تہِ کِہیٖنۍ، دروازَن تہِ مہ کٔرِو تھپھ۔ اگر تھپھ آسہِ ہے کینٛہہ، اَتھ مہ کٔرِو تھپھ کینٛہہ۔ یہِ مہ سا چھِ لاران۔ یہِ چھُنہٕ سُہ تِتھ کٔنۍ لاران کینٛہہ، نہ چھِ یہِ ہواہَسٕے منٛز، نہ چھِ یہِ اَتھٕ لاگنہٕ سۭتۍ پھیران، لاران، بلکہِ یہِ چھِ کَمہِ چیٖزٕ سۭتۍ لاران؟ ژھوٚٹ کھٮ۪نہٕ سۭتۍ۔ اگرے أسۍ ٲسۍ ترٛامہِ منٛز کھٮ۪وان، مُسلمان چھِ کھٮ۪وان اکثر بیشتر ژور نفر بَتہٕ، یا پَتہٕ زَن آسہِ خۄدا رٔچھِنۍ أمِس بٮ۪مارَس کینٛہہ، کیٛازِ أمۍ سٕنٛز ترٛیش چیٚیہِ یہِ، یا ژھوٚٹ بَتہٕ چھِ رَلاوان اورٕ یورٕ کھٮ۪وان، گَرَس منٛز بٲژ آسان یا شُرۍ چھِ کھٮ۪وان، کیٛازِ اَتھ پَزِ واریاہ اَسہِ پرہیز کَرُن۔ تہٕ اِسلیے آسہِ تۄہہِ یہِ لیسَن آمُت سَمجھَس منٛز، تہٕ وۄنۍ کٔرۍزیو کٲم، نَم تُلۍزیو تُہۍ، نَم لفظ معنی تُلۍزیو تُہۍ پنٛنٮ۪ن کاپیَن پٮ۪ٹھ۔ زُو اور جہاں اور، ییٚلہِ صحت ٹھیٖک آسہِ، سورُے دُنیا چھِ رُت باسان۔ گوٚبریو، دَپان زُو اور تہٕ جہان اور، مےٚ ووٚن یورٕ تہِ، تیٚلہِ چھِ باسان دُنیا چھِ ٹھیٖک۔ ییٚلہِ پَنُن صحت آسہِ ٹھیٖک، تیٚلہِ چھِ باسان سورُے دُنیا چھِ رُت۔ تشخیٖص گوٚو گِنٛدٕ، کُنہِ بٮ۪مارِ مُتعلِق وُچھُن زِ کُس بٮ۪مٲرۍ چھِ، کھرٕ کران۔ مولُت گوٚو مَلدار، علامَس گوٚو نِشان، لیبارٹری گٔے لیبارٹری تجرُبہٕ کرنٕچ جاے۔ کٔرِو صُبحَس لیکھو أسۍ تِم کوسچن تہٕ یہِ بِہِو رۄبَس حوالہٕ۔